عطا۔ اللہ، ژٕ ما وٕچھ اسہِ سنگ دِلن کُن، اسہِ نابکارن کُن۔ اللہ، ژٕ وٕچھ پننِس رحمت باران کر، رحمت باران کر۔ اللهم اسقنا، اللهم اغثنا، اللهم اغثنا غيثا مغيثا، عاجلا ولا آجل، هنيئا مريئا۔ اللهم اغثنا، یا اللہ اغثنا، اللهم اغثنا، اللهم انشر رحمتك على عبادك وعلى بهيمتك يا ذا الجلال والإكرام. اللهم أحي بلدك الميت. اللهم أغثنا، اللهم أغثنا. اللہ، رسول اللہ صلی اللہ علیہ وسلم چھُ فرمومُت، وقوله حق۔ ژٕ چھُکھ زانان، یِمو فرموو، ییٚلہِ بندٕ چھِ ژےٚ کُن اَتھٕ تُلان، ژےٚ چھِ حیا گژھان۔ أن يردهما صفرتين خائبتين۔ ژٕ کیٛاہ کَرَکھ تِمن اَتھن واپس؟ اللہ، اللہ، یِم نابکار اَتھٕ کٔڑۍ زِن واپس۔ اللہ، اللہ، پننٮ۪ن زٮ۪وَن پٮ۪ٹھ تھٲیِو اللہ۔ یہِ اللہ چھُ سارنٕے مسلن حل۔ اللہ، یتھ جماعتس منٛز یُس تہِ پریشان آسہِ، تٔمۍ سٕنٛز پریشٲنی کٔرۍزِ دوٗر۔ ستم گر چھُ کانٛہہ، تٔمۍ سٕنٛز ستم کٔرۍزِ دوٗر۔ اللہ، عیال بارن کر رٲچھ، کورِ مالٮ۪ن کر پردٕ۔ یہِ اُمت بناوُن اکھ اُمت، اَسہِ بناو پانہٕ ؤنۍ نَم تہِ ماز۔ اللہ، ژٕ چھُکھ زانان، أسۍ چھِ دٔچھِنۍ تہِ انتشار۔ اللہ، اتفاقُک فضا ہاو، اتحادٕچ مہک کر عطا، توحیدُک اتفاق، سنتُک اتفاق، صحابہ کرام، اہل بیت عظامن ہُنٛد محبتُک اتفاق، تِہنٛدِ منہجُک اتفاق۔ اللہ، حرمین شریفینن کر رٲچھ۔ اللہ، فلسطینس کر رٲچھ، عالم اسلامس کر رٲچھ۔ اللہ، أسۍ کٔرۍ زِن ییٚتہِ خٲلی واپس۔ اللہ، ژےٚ چھُے مویہِ سفیدن ہُنٛد حیا گژھان، عالمن ہُنٛد حیا گژھان، عٲدِل بادشاہن ہُنٛد حیا گژھان۔ یہِ چھِ چٲنۍ لۄکٕٹۍ لۄکٕٹۍ بندٕ آمٕتۍ معصوٗم چٲنۍ بندٕ۔ اللہ، یِم چھِ ژےٚ برونٛہہ کنہِ معصوٗم اَتھٕ تُلان۔ اللہ، اَسہِ گۄناہ گارن کر مغفرت۔ اللہ، أسۍ چھِ ژےٚ روٗد منٛگان، بٲرِش منٛگان، شہجار منٛگان۔ اے روٗدٕ کہِ مٲلِک اللہ، وَأَنزَلْنَا مِنَ الْمُعْصِرَاتِ مَاءً ثَجَّاجًا وَأَنزَلْنَا مِنَ السَّمَاءِ مَاءً مُبَارَكًا۔ ژٕ چھُکھ روٗدُک مٲلِک۔ اللہ، ژےٚ ورٲے ہیٚکہِ نہٕ اکھ روٗدُک قطرٕ ترٛٲیِتھ کانٛہہ۔ از کٔشیٖرِ ہٕنٛز زٔمیٖن، رۄبا، یہِ کرُن تر پننہِ رحمت سۭتۍ، پننہِ رحمت سۭتۍ۔ اللہ، أسۍ چھِ غمن منٛز، تفریٖقن منٛز، اَسہِ منٛز چھِ واریاہ بے سکوٗن، اکثر چھِ بٮ۪مار۔ اللہ، أسۍ چھِ ژےٚ برونٛہہ کنہِ سٲری پنٕنۍ حاجت تراوان، پنٕنۍ مُشکِل تراوان۔ اللہ، ییٚتہِ کٔرۍ زِ نہٕ خٲلی واپس۔ آز چھِ أسۍ مسجد شریٖفس منٛز ییٚتہِ، یہِ چھُ بوٚڑ ہسپتال۔ اللہ، ییٚتہِ چھُ بوٚڑ شفا۔ ییٚتہِ بلرٲزِکھ آسہِ۔ اللہ، از کر سانٮ۪ن مالٮ۪ن ماجٮ۪ن مغفرت۔ تِم پوشناوُکھ اَسہِ۔ اللہ، اسلام پتہٕ چھُکھ زانان ساروی کھۄتہٕ بٔڑ نعمت تہٕ رحمت مول تہٕ موج۔ اللہ، اتھ شہجارس کر برکت۔ سٲنِس مٲلِس ماجہِ کر پنُن فضل۔ ییٚمِس دُنیا منٛز درٛامُت اکھ یا دۄنوَے۔ اللہ، عالمِ برزخس منٛز کرُکھ جنت عطا، جنت الفردوس کرُکھ عطا۔ اللہ، اَسہِ بناو مٲلِس ماجہِ ہٕنٛدۍ خدمت گُزار، تِہِنٛدۍ شہجار، تِمن بناو سٲنۍ شہجار۔ اللہ، اَسہِ منٛز چھِ واریاہن مالٮ۪ن ماجٮ۪ن تکلیف۔ اللہ، ژٕ چھُکھ زانان یِمو کم ستم چھِ سانہِ خٲطرٕ تُلمٕتۍ، کم کم بٔڑ تکلیف۔ اللہ، آز چھِ أسۍ تِمن خٲطرٕ منٛگان، تِہنٛدۍ تکلیف کٔرۍ زِ دوٗر۔ تِہنٛدۍ ستم کٔرۍزِ دوٗر۔ ہسپتال چھِ بٔرۍ بٔرۍ۔ اللہ، سارنٕے بیمارن کر شفا۔ رٕتن ڈاکٹر صٲبن کر رٲچھ۔ یِہنٛدٮ۪ن اتھن کر برکت۔ خدمت گزارن کر رٲچھ۔ اللہ، یِمن کورِ چھِ بالغ گٔمژٕ، تِمن سوز عظیٖم خریدار، توحیٖدٕکۍ سنتٕکۍ خریدار۔ میانٮ۪ن وۄستادن کٔرۍزِ رٲچھ۔ اللہ، یِم دُنیا منٛز درٛامٕتۍ چھِ، خاصتاً مولانا عصمت اللہ صٲب، مولانا حافظ امین صٲب، باقی مولانا علامہ اثری صٲب، تِمن شہلٲوزِ رگہٕ رگہٕ۔ رۄبا، یِم چھِ تِمن پوشنٲوزِکھ۔ میانٮ۪ن وۄستادن تھاو پننِس رحمتس منٛز۔ ییٚمہِ علاقٕکۍ میٲنۍ وۄستاد، عظیٖم سپوٗت مولانا شیخ عبدالواحد صٲب، اللہ سُہ تھٲوزِن پننِس رحمتس منٛز، پننِس فضلس منٛز۔ تٔمِس کٔرزِ اولاد صالح عطا۔ اللہ، تٔمِس کٔرزِ اولاد صالح عطا۔ تٔمِس کٔرزِ برکت۔ سارنٕے وۄستادن سۭتۍ۔ یتھ علاقس کٔرزِ برکت۔ یِمن میانٮ۪ن رٕتٮ۪ن میزبانن، باین، بُزرگن کٔرزِ برکت۔ اللہ، ییٚمِس یتھ جماعتس منٛز کانٛہہ رُت حاجت آسی، نظرن تل آسہِ، ژٕ چھُکھ زانان تٔمِس، تٔمِس کٔرزِ روا۔ اسہِ چھِ بوٚڑ حاجت، اسہِ روز ژٕ رٲضۍ۔ اللہ، اسہِ روز ژٕ رٲضۍ۔ سانٮ۪ن سارنٕے مسلن چھُ حل، ژٕ روز اسہِ رٲضۍ۔ مرنہٕ وِزِ تہِ روٗزِ رٲضۍ، مرنہٕ پتہٕ تہِ روٗزِ رٲضۍ۔ رسول اللہ صلی اللہ علیہ وسلم تھٲوزِن ٲخرتس منٛز اسہِ رٲضۍ۔ تِہنٛز شفاعت کبریٰ کٔرزِ عطا۔ اسہِ تھٲوزِ اہلِ بیتن عظامن سۭتۍ، صحابہ کرامن سۭتۍ۔ اللہ، اسہِ رٔچھ دِل کیو دادیو نِش۔ یتھ مسجد شریفس کٔرزِ رٲچھ، یتھ کِس انتظامیس کٔرزِ رٲچھ۔ میٲنۍ لۄکٹے جگر اولاد عاقب صٲب، اللہ تعالیٰ کٔرِن یِمن برکت، یِہنٛدِس اخلاقس کٔرِن برکت۔ أمِس بنٲوِن اللہ تعالیٰ عظیٖم تارُک انشاءاللہ۔ اللہ تعالیٰ بنٲوِن أمِس علمُک آفتاب۔ أمِس بنٲوِن اللہ تعالیٰ علم، أمِس بنٲوِن راسخ فی العلم اللہ تعالیٰ۔ عالم باعمل بنٲوِنس اللہ تعالیٰ۔ أمِس سۭتۍ اسلام آبادس منٛز یِم تہِ سٲنۍ سٹوڈنٹ چھِ، امہِ ورٲے تِمن سارنٕے کٔرِن اللہ تعالیٰ رٲچھ۔ اللہ تعالیٰ تھٲوِن یِمن پننِس رحمتس منٛز۔ میٲنۍ عزیز صدائے حقٕکۍ مالک، اللہ تعالیٰ کٔرِن یِہنٛدِس گرس برکت۔ حال حالٕے دیُت تِمن اللہ تعالیٰ ہن بچی بچہِ۔ اللہ تعالیٰ ہٲوِنس بہار تٔمۍ سُنٛد۔ میٲنۍ عزیز، یِم مےٚ ہمسفر ٲسۍ، زبیر صٲب، میون لۄکٹے جگر، اللہ تعالیٰ بنٲوِن أمِس تہِ عظیٖم عالمِ دیٖن۔ أمِس تھٲوِن اللہ تعالیٰ پننِس رحمتس منٛز۔ میٲنۍ سٹوڈنٹ بیٚیہِ بہنوی تہِ، جاوید صٲب، اللہ تعالیٰ تھٲوِن یِمن پننِس رحمتس منٛز، پننِس فضلس منٛز۔ اللہ سبحانہ و تعالیٰ کٔرِن أمِس دُنیاہس تہٕ ٲخرتس منٛز وسعت عطا۔ میٲنۍ عزیز امین صٲب، اللہ تعالیٰ کٔرِن یِہنٛدِس، یُس أمِس مےٚ سۭتۍ محبت چھُ، اتھ کٔرِنس برکت۔ یِتھے کٔنۍ علماہن سۭتۍ محبت، اتھ کٔرِنس برکت۔ مٲلِس کٔرِنس شفا، موج پوشنٲنس۔ اللہ تعالیٰ کٔرِن أمۍ سُنٛد ہر کانٛہہ ستم تہٕ تکلیف دوٗر۔ دُنیا تہٕ ٲخرت کٔرِنس آباد۔ اللہ تعالیٰ بنٲوِن أمِس ایمان چٹانو کھۄتہٕ مضبوٗط۔ جنت الفردوس کٔرِنس عطا۔ یِم سٲری دۄیہِ خٲر کٔرِن اللہ تعالیٰ قبوٗل۔ اللہ تعالیٰ کٔرِن تُہُنٛد یہِ سورُے آمیٖن منٛگُن قبوٗل۔ یہِ منٛگنہٕ روٚس سُہ کٔرِن اللہ اورے قبوٗل۔ ییٚمہِ ساتہٕ أسۍ یہِ دُنیا ترٛاوو، تَمہِ ساتہٕ کٔرِن اللہ کلمہ طیبہ عطا۔ اشہد ان لا الہ الا اللہ و اشہد ان محمد رسول اللہ۔ تُہُنٛد شُکریہ، اللہ تعالیٰ کٔرِنو برکت۔